اور یقیناً یُس انسان قرآن خوانس لول بران چھِ، پتہٕ ییٚلہِ قرآن خوان اکھ نہٕ کینٛہہ ہتن منٛز آسن، انشاءاللہ اسہِ چھِ پوٗرٕ یہِ اُمید اللہ تعالیٰ کرِ امہِ بدلہٕ اسہِ یقیناً واریاہ رُت مقام عطا۔ اور اسہِ چھِ آیندہ تہِ یہِ تھاوُن کہِ ییٚلہِ تہِ یِژھ مجلس آسن، أسۍ سٲری آسو پیش پیش روزان۔ یِمن مجلسن منٛز یِمن چیٖزن ہٕنٛز تہِ ضروٗرت آسہِ، انشاءاللہ أسۍ روزو تِم خٲطرٕ تیار پانہٕ تہٕ پنٕنۍ اولاد تہِ تھاووکھ تیار، تاکہِ دُنیاہس منٛز تہِ دی اللہ تعالیٰ تمیُک فٲیدٕ اور ٲخرتس منٛز تہِ کرِ اللہ تعالیٰ تمیُک رُت جزا عطا۔ وٕنیُک تام بوٗزوٕ تۄہہِ صُبحٲے پٮ۪ٹھ وٕنیُک تام بچو تہٕ کٔرِکھ واریاہ اہم پروگرام۔ یِم بچہِ کتھن منٛز مشغوٗل چھِ، یِم گژھن متوجہ۔ مسجد منٛز چھُنہٕ شور گوٚبُر آسان کرُن کینٛہہ۔ مسجد منٛز ییٚلہِ بیٚہمو، تیٚلہِ چھِ آسان کیٛاہ؟ خاموشی کرٕنۍ، کتھ بوزٕنۍ، اسہِ کیٛاہ ونان۔ صُبحٲے پٮ۪ٹھ وٕنیُک تام یِم تہِ بیانات کٔرِکھ، وۄنۍ کٔرو تۄہہِ اول پوزیشن، دوم سوم، لیکن دُنیاہس منٛز یہِ چھِ اعزاز اکھ۔ اصل چھُ خۄدایس کُن یِہے دُعا کرُن۔ کیٛاہ؟ یا اللہ، بہٕ چھُسے نہٕ اتھ قرآنس لایق، بہٕ چھُسے نہٕ اتھ اسلامس لایق، لیکن ژٕ چھُکھ مےٚ سۭتۍ وٕنیُک تام رٕژ رُکہٕ معاملہٕ کران۔ بہٕ چھُس یہِ قرآنِ پاک ترٛاوان، بہٕ چھُس اسلامٕکۍ حُکم ترٛاوان، لیکن اے ربِ ذوالجلال، ژٕ چھُکھ امہِ باوجوٗد مےٚ رٔٹِتھ آنان تہٕ اتھ قرآنس سۭتۍ تھاوان۔ اور یِم اُستاد پرناون وٲلۍ چھِ، تِمن تہِ پزِ نہٕ دِل ملوٗل گژھُن کینٛہہ۔ بعضے چھِ دِلن منٛز خیالات یِوان، بعضے چھِ دِلن منٛز اشکالات یِوان کہِ أسۍ کیٛاہ وٕنکٮ۪ن کِس دُنیاہَس منٛز، وٕنکٮ۪ن کِس معاشرَس منٛز یِتھ کٔنَس أسۍ زندگی گُزارٕنۍ گژھو، أسۍ چھِنہٕ تِتھ کٔنۍ ہٮ۪کان زندگی گُزٲرِتھ کینٛہہ۔ لیکن بہٕ کَرٕ پنٛنٮ۪ن جوان سٲتھیَن یہِ گُزٲرِش، اللہ تعالیٰ ہَن چھُ اَسہِ واریاہ بوٚڑ مقام عطا کوٚرمُت۔ اَمہِ کھۄتہٕ بوٚڑ مقام چھُنہٕ شاید کٕہٕنۍ، کمٕے صحیح، لیکن انشاءاللہ اَمیُک فٲیدٕ چھُ دُنیاہَس منٛز تہِ، اور یقیٖن چھِ یَتھ کَتھِ پٮ۪ٹھ، اللہ تعالیٰ کَرِ یقیناً، اگر أسۍ جذبو سان، اگر أسۍ نیک نیتی سان یِمَن لۄکٹٮ۪ن بَچَن لول بَرو قرآن سۭتۍ، یِمَن لول بَرو جناب رسول اکرم صلی اللہ علیہ وسلم سٕنٛدیو طریٖقو سۭتۍ، انشاءاللہ سانہِ خٲطرٕ آسہِ ٲخرتس منٛز واریاہ بوٚڑ مقام، اور اللہ تعالیٰ کرِ شاید واریاہ بوٚڑ اعزاز۔ سانہِ خٲطرٕ چھُ سُے کٲفی۔ دُنیاہُک اعزاز چھُنہٕ انسانس ضروٗری کِہیٖنۍ۔ اگر ٲخرتس منٛز ربِ ذوالجلالن ووٚن، اے انسان، ژےٚ ٲسی سٲری نفرت کران، کتھ بُنیادس پٮ۪ٹھ؟ ژٕ اوسُکھ میون قرآن پرناوان۔ ژےٚ ٲسی سٲری نفرت کران، جناب رسول اکرم صلی اللہ علیہ وسلم ووٚنُس، ژےٚ ٲسی نفرت کران یتھ کتھِ پٮ۪ٹھ، ژٕ اوسُکھ میون طریٖقہٕ ہیٚچھناوان یِمن لۄکٹٮ۪ن بچین اور یِمن بچن۔ اور تِژھ پٲرۍ اگر تِم ونن، تِم آسن اسہِ انتظار کران، شاید امہِ کھۄتہٕ بوٚڑ رُتبہٕ آسہِ نہٕ سانہِ خٲطرٕ کٕہٕنۍ۔ اس لیے پزِ نہٕ اسہِ رنجیدہ گژھُن کینٛہہ، اور أسۍ کرو انشاءاللہ آیندٕ امہِ کھۄتہٕ محنت کوٗشش، أسۍ گژھو یِم مکتب بہتر سے بہتر بناوٕنۍ۔ یِتھ کٔنۍ حظ دُنیٲوی اعتبار أسۍ ہر کُنہِ چیٖزس سنان چھِ، میون بچہٕ گژھِ ہر اعتبار بہتر آسُن۔ امہِ کھۄتہٕ زیادٕ چھِ مٲلِس ماجہِ تہٕ پرناون وٲلِس اُستادس تہِ کیٛاہ کرُن، یہِ کوٗشش کرُن، میون مکتب گژھِ بیٚیہِ کہِ مکتب کھۄتہٕ واریاہ بہتر بنُن، میون یہِ لڑکہٕ گژھِ بیٚکِس لڑکس کھۄتہٕ زیادٕ بہتر قرآن پرن وول بنُن۔ ییٚلہِ یہِ جذبہٕ ہٮ۪تھ أسۍ انشاءاللہ بیٚہمو، اللہ تعالیٰ چھِ یِمن کامٮ۪ن منٛز پنٕنۍ وتھ ہاوان اور یقیناً ہایہِ وتھ۔ اور کینٛہہ کتھ کرٕ بہٕ بس مختصراً عرض۔ سٲنۍ یِم لڑکہٕ یا کورِ بولان چھِ، پننِس بیانس منٛز چھِ یِم کینٛہہ الفاظ استعمال کران، مثلاً صدر ذی وقار۔ یہِ چھِ ساروِین سونٛچُن، نہ، ییٚتٮ۪تھ یُس محل آسہِ، ییٚتٮ۪تھ یُتھ بولنُک جاے آسہِ، تَتٮ۪تھ چھِ تِمَے الفاظ استعمال کَرٕنۍ۔ شاید چھِنہٕ أسۍ، سٲنۍ یِم چھِ چوٗنٛکہِ تِم طالبات اور تِم طلبا یِم سکوٗلَن منٛز پَرَن وٲلۍ چھِ، چوٗنٛکہِ تَتہِ چھِ یِتھَے کٔنَس یِم بیان یاد کَران۔ اساتذہ کرامن روزِ میٲنۍ یہِ گُزٲرِش، آیندٕ ییٚلہِ بیان آسن، یِمن الفاظن کُن تہِ تھاوو أسۍ خیال۔ سکوٗلس منٛز بیان کرُن، ییٚتٮ۪تھ بیان کرُن، اتھ گژھِ واریاہ فرق۔ ییٚتہِ سَننو تۄہہِ الفاظن تہٕ ییٚتہِ سَننو تۄہہِ اُردو لفظس تہٕ، اور یِتھَے کٔنۍ یُس نعت پران چھِ، وۄنۍ ووٚنو تۄہہِ نعت گٔے الگ، حمد گوٚو الگ، نظم گٔے الگ۔ شاید سکوٗلس منٛز گژھِوا تۄہہِ یہِ، تتھ منٛز دِنوا تۄہہِ، تتہِ دپن ییٚمۍ پوٚر، یہِ گوٚو سورُے کینٛہہ۔ نہ، اتھ چھِ الگ الگ، یتھ منٛز گژھیو تۄہہِ انشاءاللہ تجربہٕ، وارٕ وارٕ ہیٚچھِو۔ نعت کیٛاہ گوٚو؟ نعت گٔے سُے یتھ منٛز جناب رسول اکرم صلی اللہ علیہ وسلم سٕنٛز تعریٖف یی کرنہٕ۔ حمد گوٚو سُے یتھ منٛز خدایہِ سُنٛد یی وننہٕ۔ یِتھَے کٔنۍ چھِ الگ الگ، یہِ وننو تۄہہِ بیٚیہِ کُنہِ جایہِ، لیکن یِمن مجلسن منٛز تھاوَن اُستاد یہِ خاص خیال، ییٚلہِ تِم پننِس بچس کیٛاہ تیار کرن۔ بچس تیار کرنہٕ وِزِ نمبر 1، یِژ پٲرۍ بیان آسہِ، بیانن منٛز کٕم الفاظ پزن اسہِ استعمال کرٕنۍ، تمیُک چھُ خیال تھاوُن۔ نمبر 1، یہِ چھا نعت کِنہٕ یہِ چھِ حمد؟ تیٚلہِ چھِ تی لیکھناوُن۔ اور یُس دعوت آسہِ دِوان، سُہ وَنہِ، یہِ ہسا کرِ حمد بیان، یہِ ہسا کرِ نعت بیان۔ امیُک تہِ تھاوو انشاءاللہ آیندٕ خیال۔ اور وِزِ وِزِ روزو یِمن مجلسن منٛز انشاءاللہ یِوان تہٕ اور پنٕنۍ بچہِ تہِ کروکھ تیار۔ وٕنہِ چھِ یہِ ابتدا، یتھ منٛز آسن واریاہ خٲمی، لیکن تُہۍ تہِ کٔرِو دعا، اللہ تعالیٰ کٔرِن یِمن مجلسن تہِ قبوٗل، اور اللہ تعالیٰ کٔرِن پرناون والٮ۪ن تہِ قبوٗل، اور اللہ تعالیٰ کٔرِن سٲنۍ یِم، یُس اَسہِ تگدو شروٗع کٔرمٕژ چھِ، اللہ تعالیٰ کٔرِن پننہِ بارگٲہہِ منٛز یہِ تہِ قبوٗل۔ اللہ تعالیٰ دِیِن تۄہہِ تہٕ مےٚ تہِ عمل کرنُک توفیٖق۔ دعا کرو مختصر۔